ہے سٹے کھوڑمُت چھُکھ نادانس، گیس دانس مُبارک۔ زنانن وسہِ پش تہِ پانس، گیس دانس مُبارک۔ گیس پھسیو منٛزٕ ایرانس، گیس دانس مُبارک۔ ییٚتہِ کیٛاہ پھکھ چھِ ییٚتہِ؟ ییٚتہِ کیٛاہ پھکھ؟ ییٚتہِ کیٛاہ پھکھ؟ یہِ حظ چھُ ییٚتہِ چھُنہ تھوڑا چلان کمپنی فیکٹری ترٛٲو نہٕ مےٚ ییٚتہِ۔ ہاں؟ ترٛٲو نا۔ دَپ ژٕ، مےٚ پٔتۍ کِنۍ چھِ ژےٚ واریاہ کار کٔرِتھ۔ اَدٕ گوٚو، اَدٕ بہٕ اوسُس نا چونُے سونٛچان، ژٕ گژھَم پگاہ کُنہِ گانجہِ بَچھ لَگُن۔ مےٚ ترٛوو پَتہٕ یہِ لیٖکیج پٔتۍ کِنۍ گیس، ترٛووُم نا پَنٕنۍ ایجنسی۔ ہاو؟ اَدٕ وۄتھ وۄنۍ فٲطرٕ زِ گٔے پوٚز، وۄتھ نیٖرزِ ہے کامہِ۔ کامہِ ہے چھُ، بہٕ چھُس نا کامہِ بِہِتھ۔ کَتھ ہُہ کامہِ؟ گیس کامہِ۔ کَتھ ہُہ گیس کامہِ؟ نہ، پھکھ چھُ تیٚلہِ تُلُن، بیٚیہِ گیس کَتہِ گوٚو پٲدٕ؟ چھُس نا گیس بَران۔ تہٕ گٔیہ دربہٕ، تہٕ مۄکرِ۔ مےٚ باسان 10-15 کِلوٗ چھِ بٔرمٕتۍ۔ تہٕ مۄکرِ، تہٕ مےٚ دوٚپ، ییٚتہِ کیٛاہ پھکھ چھِ یِوان یہِ؟ گٔے، اَتھ ہے پھکھٕے چھُ آسان LPG، leak پٔتۍ کِنۍ گیس۔ اَدٕ، وۄتھ یہِ ترٛٹھ۔ پَکھ مےٚ سۭتۍ، وَلہٕ بہٕ ہاوَے کِتھ پٲٹھۍ چھِ بَناوان۔ واے خۄدایا، واے۔ تہٕ واے، واے۔ نہ، بہٕ چھُس نہ تھاوان لاسٹ لَٹہِ وٕچھِتھ، مےٚ چھُنہ پَے، ییٚلہِ تہِ أسۍ بَناوو، تیٚلہِ بَناوو کینٛہہ دھماکہٕ، ہَتو مےٚ چھُنہ پٮ۪وان۔ آز چھِ میٛٲنۍ اِنوٮ۪نشن، ژٕ تھاو ہُپٲرۍ نظر، بہٕ تھاوٕ یورٕ یَپٲرۍ، نیر ژٕ۔ تُل، تُل۔ نیر تھاو پایپہِ۔ آوو۔ نہ، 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 نہ۔ نہ، نہ، نہ۔ آوو۔ وٕنہِ نہ آو نہٕ کِہیٖنۍ نہ۔ آوو۔ ٹھٔہر، ٹھٔہر۔ اَوا، اَوا، اَوا۔ ہَتو، تۄہہِ مےٚ کوٚر۔ ژےٚ کوٚرُتھ ایجاد؟ اَوا۔ آوَے۔ بَنیو نا؟ سُہ پھَکھ، سُہ پھَکھ، پِشاب پھَکھ، یہِ کیٛاہ؟ ژےٚ وَنیٛا یہِ گیس کھالُن کِنہٕ یہِ کیٛاہ کھالُن؟ یہِ دیُتوٕ تۄہہِ شری شری نریندر مودیَن دھوکہٕ۔ کیٛاہ حظ یہِ؟ تٔمی دوٚپ نا گیس ترٛٲیِو یہِ پایِپ۔ آ، یہِ کَرِ اَتھ ژےٚ تی۔ تٔمی دوٚپ پایِپ۔ اَدٕ تٔمِس شِکَس لَد ژھُن پَتہٕ بوٗزِ اَتھ، یہِ کھار واپَس، یہِ کھار واپَس۔ تیٚلہِ کیٛاہ کَرو، تیٚلہِ کیٛاہ کَرو؟ گٔے نا بَلاو اَندَر کَنَتھ کَرو مَشوَر۔ یہِ چھُ زَہر۔ تۄہہِ مَشوَرٕے ہوت۔ تیٚلہِ کَرکھا میٛٲنۍ کٲم مانکھا؟ اَسہِ چھُ گژھُن تیٚلہِ تھوڑا پَتھ پَہَم۔ گٔے۔ لگ بگ چھِ اَسہِ گژھُن 90s منٛز۔ گٔے۔ پَکھ تیٚلہِ، بہٕ ہاوَے ہوٚتٮ۪ن لَگہِ اَسہِ پَہَر کھنٛڈ۔ تہٕ مےٚ دوٚپ، ژےٚ دوٚپُتھ وۄنۍ شاہ رُخ خان۔ آ، شاہ رُخ خان ووٚن دِیَکھ۔ نو، کَرُن کیٛاہ چھُ، کَرُن کیٛاہ؟ نو، بیٚہہ ژٕ لَگیا۔ آز کَرو أسۍ بیٚیہِ تی، آز ما گوٚو بیٚیہِ أسۍ پنٛنِسٕے دانَس کینٛہہ۔ یہِ دان بَناوو۔ بیٚیہِ کیٛاہ بَناوو؟ بیٚیہِ کیٛاہ بَناوو لَگیا؟ پِلناو، پِلناو، پِلناو۔ تہٕ اَتھ ہا ٲس تیٚلہِ تہِ لیٹنسی یَتھ دانَس ہو ما۔ ہتا، تیٚلہِ ٲس نہ ییٚتھۍ تہٕ یَتھ پٮ۪ٹھ یُس سیُن تیار اوس گژھان، بَتہٕ تیار اوس گژھان، ہتا، ہتا واہ، تو مَزٕ، تو مَزٕ۔ وۄنۍ حظ چھُ وَنُن نہٕ، وۄنۍ کیٛاہ کَرو لَگہِ، ییٚلہِ نہٕ وۄنۍ گیسٕے اَہَن۔ بَناوہو تیٚلہِ أسۍ یہِ سیرِ ٹُکرَن کیٛاہ بَنہِ؟ ٹُکرَنٕے چھِنہ بَناوُن۔ اے ٹُکرو، اے ٹُکرو، اے جاتے ہوئے ٹُکرو۔ وٕچھ ژٕ دان کیٛاہ بَناو بہٕ، دان پینٛچ نِمہٕ بہٕ سۄ بَنٲیِتھ۔ ژٕ کَرَکھ نا کٲم، بہٕ کَرٕ مِمی اَنٛدرٕ آلو۔ نہ، اَتھ کَرُس آلو، سۄ تہِ دِیَس نظر، سۄ تہِ دِیَس نظر۔ سیوٚدُے کَتھا نہ، تٔمۍ سٕے چھُ رَنُن، مےٚ کیٛاہ، مےٚ چھِ لَگیا پَنٕنۍ کٲم۔ نہٕ ؤژھ نا پانَس خٲرۍ، دانَس پٮ۪ٹھ وٲژ وٲرۍ۔ اَدٕ دَپیٛا مےٚ یَتھ دِ نظر، یہِ بَنایا مےٚ دان۔ گۄڈٕ وٕچھ تہٕ، ؤریَس چھُے نہٕ ژےٚ آسان ایٖمانہ پیٖمانہ کینٛہہ۔ آز کیٛاہ چھُ یَتھ ماہِ رمضانَس، کیٛاہ چھُ ڈُپٹَس پٮ۪ٹھ ڈُپٹہٕ، ڈُپٹَس پٮ۪ٹھ ڈُپٹہٕ۔ چلو، چلو، بہٕ کیٛاہ ہٮ۪کہٕ ؤنِتھ؟ یہِ چھُ ماہِ رمضانُک رٮ۪تھ آسان۔ اَوا، دوٚپ مےٚ، یَتھ دِ نظر، یہِ بَنیو ٹھیٖک، یَتھ پٮ۪ٹھ روزِ اَتھ دیٖگچہِ، دیگ، تٲو، سورُے کینٛہہ۔ ہُتہِ پٮ۪ٹھ گیس چھُ ییٚتہِ، اَے، کار وَڑایو اَسہِ۔ اَدٕ یَتھ پٮ۪ٹھ۔ یورٕ گژھ ہورٕ، تَتہِ چھِ گیس بٲگراوُن۔ کَتہِ؟ ہُتہِ ہا دُکان پٮ۪ٹھ۔ ہے، جلدی۔ ہے، اَتھ حظ ٲسۍ سوزُن حظ کینٛہہ نہ حظ چھُ پَرواے۔ اَوا، اَوا، اَوا۔ ہے، نہ سا تیٖژ نہ حظ، 20، 10 وُہ ما چھِ کینٛہہ۔ وۄنۍ چھِ اَکھ ژٕ ہٮ۪کَے ژےٚ بہٕ دِتھ۔ ہے، اَوا، اَوا۔ اَدٕ ٹھیٖک چھُ، سوٗزٮ۪ن۔ اَدٕ وٕنۍ سوٗزٮ۪ن، وٕنۍ سوٗزٮ۪ن۔ تُل سا۔ السلام علیکم۔ السلام علیکم۔ ٹھیٖک چھِو حظ؟ ٹھیٖک چھِو حظ؟ نیٚبرِم دُکان کیٛازِ تۄہہِ بنٛد تھوٚومُت؟ ہے، بلیک کَتہِ ہٮ۪کہٕ نیٚبرٕ کَنہِ کٕنِتھ؟ یہِ چھُ بلیک۔ نہ، یہِ ریڈ چھُ۔ ہے، نہ سا، سُہ نہ سا۔ ہے، ہُہ ہسا ژوٗرِ ژوٗرِ ہسا چھُ یہِ بیٚہوان کُنُے۔ ژےٚ کیٛاہ؟ ژوٗرِ ژوٗرِ آس وَنان، ژوٗرِ ژوٗرِ، ژوٗرِ ژوٗرِ آس بہٕ تہِ نِنہِ۔ اَوا۔ ژوٗرِ ژوٗرِ ترٛایَکھ نا یِمو چُکُن۔ تُل۔ کٔہۍ چھِ، کٔہۍ چھِ؟ یہِ چھُ 1800۔ کیٛاہ؟ یہِ ہسا گیس مٔٹ، کیٛاہ؟ اَدٕ ژٕ چھےٚ زالَن واجیٚنۍ یِمَن فری؟ ہے، نہ سا کیٛاہ، یہِ ہسا چھُ بلیک، ہُہ تِتھ کٔنۍ ما سا، آز نہ چھُ گیس اورٕ تَرنٕے۔ ہے، نہ حظ، نہ حظ، ژےٚ یے گٔے ترٛٹھ والٕنۍ سیوٚدُے۔ ژٕ وَن مےٚ، یہِ کٔرۍ ما ژےٚ غریٖبَس ظُلُم؟ اہن سا، وۄنۍ مثال کے طور پر پگاہ زن گوٚو اورٕ توٚمُل بنٛد، تُہۍ کٕنِوا ییٚتہِ توٚمُل تہِ 2000 ٹھیلہٕ؟ وۄنۍ کھیوٚن چھُو، اہن حظ، حق ما؟ کھیوٚن حظ چھُ، نہ حظ، تَتھ گژھِو تۄہہِ سونٛچِنۍ کہِ یِمن چھِ آز سختی، آز دِمہوکھ سستہٕ۔ نہ حظ، یہِ چھُ پتہ یِوان، اَتھ کیٛاہ کَرو، وَن۔ وۄنۍ دِمہٕ ہا أسۍ رۄپیہِ 50 ژےٚ تہِ، نہ حظ، وۄنۍ چھے ژےٚ یہِ 1100 11.5 دِمَے۔ ہے نہ حظ، تہِ نہ حظ گژھِ، 1800 برابر۔ دار حظ سِکینر۔ نہ حظ، یہِ کیٛاہ، یہِ چھُ ترٛٹھ تہٕ یہِ چھا پَتہٕ وٕچھان؟ 1800 رٔژ برابر، یِنہٕ کَم پَتہٕ ترٛایَکھ۔ وٕچھ حظ۔ تُل سا، آے، آے، آے۔ ووتاہ؟ آے، آے، آے۔ وۄتھ ییٚتہِ نہٕ وۄنۍ اَتھٕ رَس۔ کِنہٕ 1800، 1900 چھُ یورٕ اَتھٕ رَس ہٮ۪تھ؟ ہے، وارٕ وارٕ ہسا، وارٕ وارٕ ہسا۔ نہ، وۄنۍ کَتھ چھِ زیادٕ ڈِسکس کَرُن، ژٕ لیکھ۔ اَکھ گوٚو پینٹ اَکھ، شٲٹ اَکھ، بیٚیہِ گوٚو اَپَر اَکھ۔ گوٚبرا، یِہوٚے ووٚنمُت پرٛانیو۔ آ۔ شکتیمان، شکتیمان، بہٕ یورٕ یَلَے۔ آ۔ گوٚبرا، آ۔ بہٕ چھُس دَپان یورٕ لاگناو ہتھ وار ژورو۔ یورٕ چھِ مےٚ سۄ ژھٹھ یِوان۔ ژٕ کیٛاہ بہٕ من چھا؟ یَتھ پاسَس چھُ مےٚ وَندٕ پٮ۪تھ پٮ۪ٹھ عیٖد شاپِنٛگ خٲطرٕ اوس اَسہِ دِوان آرڈر، عیٖد شاپِنٛگ۔ نہ، مےٚ کَر ژٕ کَرَکھ، ژٕ دِ نظر، مےٚ چھِ وۄنۍ نٔرۍ تٔلۍ تہِ تہٕ نٔرۍ پیٚٹھۍ تہِ، اگر نٔرۍ تٔلۍ اوسُکھ کَتہِ، اوسُکھ کَتہِ؟ گیس اَننہِ۔ اوٚنتھا؟ 1800 ڈبلن دیُت تٔمۍ گیس۔ ظُلمے تہِ کوٗت، اَدٕ بیٚیہِ کیٛاہ ہو ترقی کرو أسۍ؟ کوٚتو، اَسہِ کوٚت چھِ ترقی ضوٚرَتھ؟ اَسہِ نَے ترقی ضوٚرَتھٕے چھِ۔ ژٕ وَن، ییٚتہِ چھِ گژھان خبر کَتہِ کینٛہہ، اَسہِ چھِ پٮ۪وان غریٖبَن غُرباتَن چَندٕ دِنۍ۔ اَسہِ ہے چھِ، ییٚتہِ چھِ سیوٚدُے کَتھا۔ ژٕ وَن مےٚ، ہاں۔ پہلگام اَٹیک گوٚو۔ اَہَن ہو۔ صُبحَن ٲس سۄے جہازٕچ ٹِکٹ 3000۔ شامَن تھٲوُکھ 10,000۔ یِمو بنوو اَتھ بِزنِس، لَگیو، یِمو بنوو بِزنِس۔ پَتہٕ دوٚپُکھ گورمٮ۪نٛٹ چھُ ییٚتہِ واتان۔ یہِ ہا گٔے، یہِ چھےٚ پَے، یہِ کِس ہِش کَتھا گٔے؟ کَپرٕ وول کَران أنٛدرٕ کَنہِ بد دُعا، خۄدایا مٔرۍتَن 10-15 دۄہَس۔ آ، یِہوٚے گیس وول آسہِ نا کَران گَرِ دُعا، دَپان آسہِ خۄدایا، تَتہِ روٗزِن جٲری۔ ایران خٲلِن، ایران خٲلِن، کیٛاہ؟ کیٛاہ؟ اَہَن، اَسہِ چھُنہ وۄنۍ عادت گوٚمُت، وۄنۍ کَتہِ آسہِ عادت دانَس سۄنٛدراونُک؟ آ۔ آسہِ ہا نہٕ سۄ برکت اَسہِ کٔڑمٕژ گَرٕ منٛز؟ بہٕ آسہٕ وَنان اَکھ چیٖز، توتہِ چھَس زَنان کٔرمٕژ۔ أزکٮ۪ن حالَن منٛز تہٕ چٲنِس حالَس کُن وٕچھِتھ۔ ژےٚ نا بَنی موٚہنیوٗ۔ مےٚ ٲسۍ زَرٕ پَر، چٲنی ترٛیش یِم زَرٕ پَر۔ چٲنِس، پرٛژھ کٲنٛسہِ، پرٛژھ چٲنِس مٲلِس ٲس آسان پَتہٕ پَتہٕ زٕ، برونٛٹھ برونٛٹھ زٕ۔ تہٕ تیٚلہِ ٲسۍ دِوان ہاکھ بَتَس۔ آز چھِنہٕ دِوان ناٹہٕ بَتَس، آز چھِ دِوان کَرور گژھِ آسُن، بینک بیلَنس گژھِ آسُن۔ ہے لَگیا ٹٔر۔ ہے میٛانہِ پروردگارا، برونٛٹھ اوس اِنسان توتہِ وَنان، دَپان اوس، میٛادسٕے گوٚو گیس، توتہِ اوس گیس آسان، گیس اوس آسان، ٲلوٕ اوس کھٮ۪وان اِنسان، دال اوس کھٮ۪وان، گیس اوس آسان۔ آز چھُنہٕ سُہ گیس تہِ کُنہِ۔ کُس چھُو، أسۍ چھِو، أسۍ چھِو۔ السلام علیکم۔ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو؟ شُکُر۔ یہِ گیس مہ گوٚو ژھٕنِتھ۔ کیٛازِ؟ یہِ ہیٚکہِ مےٚ دَباو دَب واپَس۔ وَنیٛا مےٚ نا زٕ نمبر کامٮ۪ن چھُ پرٛژھان، میون ما دیُتُتھ ناو؟ ہے، نہ سا، وۄنۍ چھِ آسان ترٛٹھ، تَتھ ہسا کھوٚت گیسَس۔ مہربٲنی کٔرِتھ گیس۔ کُس، کُس کھوٚت؟ ہے، گیسَس کھوٚت، تَتھ کھٔتۍ بیٚیہِ 500 رۄپیہِ۔ یا ترٛاو، یا کر کٲم، یا دِ پونٛسہٕ، یا دِ گیس پَتہٕ واپَس۔ نہ سا، مےٚ ہیٚژمٕژ چھِ۔ ہے، نہ حظ، بہٕ دِمے ژےٚ پونٛسہٕ واپَس تَتہِ۔ یا دِ مےٚ ژٕ گیس، دِم گیس پَتہٕ، مہربٲنی کر۔ ہے، نہ حظ، کیٛازِ چھُکھ کران گٲلۍ؟ وَلہٕ ترٛاو بیٚیہِ 500 ژٕ کینارَس تہٕ سُہ گٔے 5300 گیس۔ اَہَن، وۄنۍ زَن گژھِ ہا پگاہ 3900 تہٕ۔ پگاہ بیٚیہِ۔ ہتا بہٕ حوالہٕ اَتہِ ترٛٹھ، مےٚ نہ حظ زانٮ۪کھ نہٕ۔ بہٕ دِمے کھۄنون تہٕ بہٕ بَرَتھ وٕنۍ سِلینڈَرَس منٛز۔ لڑٲے مہٕ لاگ، مےٚ ترٛاو ژٕ 500 جلدی، جلدی۔ 500۔ اگر اَتھ پگاہ بیٚیہِ کھوٚت تہٕ بیٚیہِ یِمے۔ ہتا بہٕ چٲنی درٛے وَسہِ نہٕ ییٚتہِ کَلہٕ۔ یہِ ووٚنُے مےٚ گۄڈَے، بہٕ والَے بُتھ۔ او لاے بہٕ مےٚ چھِ بہٕ وٕنکٮ۪ن دِوان 500۔ چو ییٚتہِ اوس پَہَن ییٖژ پَلو اَنے اِنسان پانَس، مےٚ چھِ گیسٕے بَرٕنۍ۔ یی ہا مےٚ وۄنۍ رٮ۪تہٕ پَتہٕ رٮ۪تہٕ بِل ہِش۔ آ، یی۔ آ، ترٛٹھ وَسہِ نہٕ، یَتھ ما ترٛٹھ وَسہِ نہٕ۔ جلدی بہٕ، مےٚ چھِ 500۔ کسٹمر پیاران، جلدی۔ تُلہٕ واتی ہا وۄنۍ، مےٚ چھُنہٕ۔ بہٕ نیرَے، بہٕ نیرَے۔ نہ بہٕ کٔرنہِ وۄنۍ بہٕ باد ییٚتہِ موٗدۍ أسۍ لٔگۍ تاونَس۔ مےٚ چھُ وۄنۍ دۄہَے دۄہَے پَکان گیس وٲلۍ، وَلہٕ سا بَر 200۔ یُس سُہ لاینہٕ دار پینٹ چھُنہٕ آسان، لاینہٕ دار، کھڑا ہو، کھڑا ہو، ژےٚ چھُے تران فِکرِ۔ کھڑا پینٹ، سُے تھاو اکھ، سُے تھاو۔ چٲنۍ حالت وٕچھِتھ چھُ مےٚ گژھان پنُن ناو مٔشِتھ۔ گوٚبریا، ہاں۔ کیٛاہ چھُکھ لاینہٕ دار پینٹ ژھانڈان؟ ہتو ژھانڈ نہ، زمانہٕ چھُ۔ ہتو، ہاں۔ وٕنۍ کوتاہ وَنیٛاوُے مےٚ اَتہِ روٗد؟ 1500۔ ژَٹُس بیٚیہِ 500۔ کیٛاہ حظ یہِ نہٕ ژٕ نہٕ نٮ۪بر تہِ درٛاکھ، ژَٹَس کیٛاہ؟ تِم آے نا أنٛدرٕے۔ کیٛازِ؟ گیس وٲلۍ۔ دوٚپُکھ، تَتھ کھوٚت، یا نہِ گیس مٔٹ واپس تہٕ یا کر کٲم، یا دِ پونٛسہٕ۔ وۄنۍ کریٛاو مےٚ جُرأت، مےٚ دوٚپ، بہٕ دِمہٕ گیس مٔٹ واپس۔ مےٚ دوٚپ، پَتہٕ چھِ بانہٕ رَٹٕنۍ چوب۔ نہ، أسۍ لٔگۍ یَتھ تاونَس۔ اَسہِ کیٛاہ، أسۍ کَتھ تاو؟ لَگہِ ہا نا، کَرٕ کیٛاہ؟ بہٕ وَنَے اَکھ چیٖز، سانٮ۪ن بَڑٮ۪ن دۄہَن پٮ۪ٹھ چھِ آسان گۄڈٕ یی۔ 1000 رۄپیہِ چھِ وۄنۍ ٹوٹل، بہٕ چھُس دَپان، ماز کَتھ اَنہٕ؟ عیٖذ خرٕچ کیٛاہ دِمہٕ؟ بہٕ کیٛاہ کَرٕ، یہِ کیٛاہ کَرٕ؟ اِنسانَس کیٛاہ بہٕ اوس پریشٲنی۔ مۄخصر لوگُتھ ژےٚ ژور دۄہ برونٛٹھٕے ڈام۔ مےٚ باسان، مےٚ ما آسہِ اَکُے دۄہٕے موٚزوٗرۍ نیرُن۔ مےٚ چھُ باسان، ژےٚ لوگُتھ، یہِ ہسا یہِ ژور دۄہ برونٛٹھٕے ڈام۔ ساسٕے چھُ، یہِ چھُ اَسہِ پَنُن اٮ۪کاوُنٛٹ، اَدٕ با، یہِ ما چھُ مےٚ ہوت؟ سٲری بٲژ گٔژھِو، اَتھ کٔرِو بیلنس چیک۔ ییٚلہِ تَتہِ نیرِوٕ ساسہٕ ہیوٚر، اَدٕ با، بہٕ چھُس حٲضِر، مےٚ دیٖتو چوب۔ وۄنۍ کیٛاہ چون مُدا؟ بہٕ ہا کَرٕ اَپور، میون مطلب چھُ یی پانَس پانَس۔ ہتا تَرا یوٗرۍ، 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 کَتھ وَنَے کَتھ۔ کیٛاہ، کیٛاہ، کیٛاہ؟ ییٚلہِ یہِ گیس کَم چھُ وٕنکٮ۪ن ییٖژ چَلان، تَلہ پَکھ ترٛاوو گیس دُکان گَری۔ اَہَن، گیس کَتہِ اَنو؟ گیس اَننُک چھُنہ مُشکِل، ترٛاوٕ ہا بہٕ لَگہِ۔ ژےٚ أنِتھ نا اَکھ مُٹ؟ اَوا۔ بَس میٛٲنۍ کٲم گٔے تَتہِ اَپور، وۄتھ۔ وۄتھ، ژٕ آز ہاوَے بہٕ آیڈیا۔ وۄتھ۔ خبر کیٛاہ فیل کیٛاہ پَتہٕ۔ نہ، وۄتھ ژٕ۔ نہ، گوٚبریا، آیڈیا کیٛاہ چھُ، آیڈیا؟ دِ گۄڈَے کرٛٮ۪کھ، گۄڈَے دِ کرٛٮ۪کھ۔ بٔرِتھ کۄس اَکھ چھُ؟ بٔرِتھ چھِ یہِ اَکھ، یِہوٚے۔ یِہوٚے اَکھ أنۍ نا مےٚ اورَے۔ گوٚو یوٚت تام۔ اَوا، اَوا، یہِ چھِ آسان فُل بٔرِتھ۔ اَتھ کَرو ماینَس یوٚت تام۔ سُہ بَرو یَتھ أکِس پٕلَس یوٚت تام۔ اَہَن، اَوا، گوٚو۔ یہِ اَکھ کٕنو 1800، یہِ اَکھ کٕنو 1800۔ گوٚو نا؟ گوٚو نا؟ نہ، أسۍ ما ٲسۍ وُنِس تام یی کران مشورٕ، ہے، یِم چھِ اَسہِ سۭتۍ کران ظُلُم، یَتھ غٲر وقتَس منٛز تُلان فٲیدٕ اَسہِ۔ وۄنۍ تُلو اَسی۔ ژوٗرَن منٛز لاگٮ۪کھ ایٖماندار، چٲنی درٛے والٮ۪ن یہِ مسلہٕ، ژوٗرَن منٛز أسۍ تہِ ژوٗرٕ اَکھ۔ گوٚبریو، مےٚ لوگ گوٚمرِس ژھٮ۪ٹہٕ وٲنۍ پٮ۪ٹہٕ وٲنۍ اورٕ یورٕ کینٛہہ تہِ، مگر پَنُن ایٖمان ناو کُنُم نہٕ کینٛہہ۔ یہِ ناو گژھی نہٕ مےٚ برداش۔ مگر ژےٚ کُنُتھ نہٕ بہٕ کٕنہٕ نا، بہٕ چھُس نا مجبوٗر۔ گیس ما دِمے بہٕ کٕننہٕ، یہِ چھُنا مےٚ پننٮ۪ن پونٛسن اوٚنمُت۔ ہتو ژےٚ، ہتو مان ہو، مان ہو۔ ژٕ دِ نظر، زَن درٛاو مون گوٚنٛڈ۔ مان، زنٛگ کیٛاہ بہٕ گژھن ہیوٚر کُن ہو۔ اے خدایا۔ یہِ چھُ سکینر، یَتھ ترٛایَکھ یِم واپس یِم پونٛسہٕ، یا دِ گیس مٔٹۍ۔ نکھٕ وارٮ۪ن کوٚت؟ کیٛازِ؟ اَدٕ ایران، أمۍ کوٚر پریزیڈنٹ ایرانٕکۍ فون۔ دوٚپُن گیس مٔٹۍ رَٹ تٔمِس واپس، نتہٕ کھسہِ بیٚیہِ 300 واپس۔ کیٛازِ؟ نہ حظ، اَتھ حظ کھوٚت بیٚیہِ گیسَس 300۔ جلدی پہن، جلدی پہن۔ 300، 300، 300، جلدی پہن۔ ہے، ژیر ہسا گوٚو، ییٚتہِ ہسا چھِ کسٹمر واتنس سا۔ 300۔ اَوا۔ وٲتی۔ تَتھ کٔر مےٚ یی کوٚر مےٚ۔ نہ، تِمن مۄکلیو راکھٮ۪ن تیٖل، وۄنۍ چھےٚ بیٚیہِ سوزٕنۍ تہٕ۔